آج کا جو ہمارا ٹاپک ہے، that's structure of atom, اور اس میں ہم دیکھیں گے پہلے تھامسنز ماڈل آف ایٹم۔ ییٚلہِ زَن تہِ ڈِسکوری آف الیکٹرانز تہٕ پروٹانز گٔے، اَمہِ پَتہٕ لٔگۍ ساینٹِسٹٕس یہِ سونٛچنہِ کہِ یِم الیکٹرانز تہٕ پروٹانز، یِم کِتھ پٲٹھۍ چھِ آسان ارینج أکِس ایٹمَس منٛز۔ یُس زَن اَمیُک گۄڈٕنیُک ماڈل دِژاو، سُہ دیُت جے جے تھامسنَس۔ تَتھ چھِ أسۍ وَنان Thomson's model of an atom۔ چوٗنٛکہِ اَسہِ اوس آلریڈی پَیی کہِ یۄس زَن تہِ میٹر آسان چھُ، یہِ ہسا چھُ آسان الیکٹریکل اِن نیچر۔ تہٕ میٹرَس منٛز اوس نہٕ اوٚتام، ٲسۍ نہٕ ڈِسکَوَر گٔمٕتۍ الیکٹرانز تہٕ پروٹانز کِہیٖنۍ۔ اگر أسۍ بریٖفلی وٕچھو، یِم زَن تہِ الیکٹرانز ٲسۍ، تِم کٔرۍ ڈِسکَوَر باے جے جے تھامسن۔ تھامسنز کوٚر، یُس زَن تہِ اوس، یہِ اوس اَکھ English physicist. At the end of 19th century أمۍ کٔرۍ کینٛہہ ایٚکسپیرمنٹ۔ أمۍ کوٚر یہِ ہسا یہِ الیکٹرسٹی، پیسیج آف الیکٹرسٹی، یعنی أمۍ کٔرۍ کینٛہہ گیسز پاس تھرو کینٛہہ ڈِسچارٕج ٹیوٗبٕس۔ تہٕ تَتہِ وٕچھ أمۍ کہِ اَتہِ ہسا چھِ آسان کینٛہہ نیگیٹِولی چارجٕڈ پارٹِکَلٕز، یِم زَن تہِ کیتھوڈ ریز یِم آسان چھِ، تِم چھِ آسان بَنیمژٕ نیگیٹِولی چارجٕڈ پارٹِکَلَن ہٕنٛز، تِمَن تھوٚو أمۍ ناو یعنی الیکٹرانز۔ تہٕ یِتھَے پٲٹھۍ گوٚو الیکٹرانز ڈِسکَوَر۔ أمۍ ووٚن، دوٚپُن، الیکٹران ہسا چھُ آسان اَکھ نیگیٹِولی چارجٕڈ پارٹِکَل، یُس زَن تہِ تمام ایٹمَن ہٕنٛدٮ۪ن ایلیمنٹَن منٛز آسان چھُ۔ تہٕ أمۍ ووٚن، دوٚپُن، یہِ ہسا الیکٹران، یہِ ہسا ہٮ۪کون أسۍ رِپرٛزَنٛٹ کٔرِتھ باے سمال e، تہٕ اَتھ چھُ آسان ماس تقریٖباً 1 divided by 1840 times that of a hydrogen atom، یعنی اَمیُک ماس چھُ آسان نیگلیجبل، البتہ اَمِچ چارٕج چھِ آسان 1 unit of negative charge۔ After the discovery of electrons، ییٚلہِ الیکٹرانز گٔے ڈِسکَوَر، تَمہِ پَتہٕ لٔگۍ ساینٹِسٹ سونٛچنہِ کہِ نہ، اَتہِ گژھِ آسُن کینٛہہ، یعنی بیلنس کرنہٕ خٲطرٕ گژھن آسٕنۍ اَتہِ پازِٹِولی چارجٕڈ پارٹِکَلٕز تہِ۔ تَمہِ پَتہٕ آیو بیٛاکھ اَکھ ساینٹِسٹ، تٔمِس اوس ناو ای گولڈسٹین۔ أمۍ تہِ کٔرۍ کینٛہہ ڈِسچارٕج ٹیوٗب ایٚکسپیرمنٹس، یعنی کینال ریز یا اینوڈ ریز یِمن أسۍ وَنان چھِ۔ أمۍ کٔرۍ اَتہِ ڈِسکَوَر پروٹانٕز۔ أمۍ ووٚن، دوٚپُن، یِم زَن پروٹان آسان چھِ، یہِ ہسا چھِ آسان اَکھ، proton is a positively charged particle found in the atoms of all elements۔ دوٚپُن، یُس یہِ پروٹان آسان چھِ، اَتھ ہسا چھِ آسان mass equal to that of hydrogen atom، یعنی 1 amu، تہٕ بیٚیہِ چھُ آسان اَکھ 1 یوٗنِٹ پازِٹِو چارٕج۔ وۄنۍ یِژ پھِرِ دۄنوَے الیکٹرانز تہٕ پروٹانز گٔے ڈِسکَوَر، وۄنۍ لٔگۍ ساینٹِسٹن سونٛچنہِ کہِ یِم الیکٹرانز تہٕ پروٹانز، یِم کِتھ پٲٹھۍ چھِ آسان اَتھ ایٹمَس منٛز ارینج کٔرِتھ۔ تہٕ اَتھ، to explain this, various models were proposed۔ اَمہِ پَتہٕ دِتِکھ واریاہ models to explain how these electrons and protons are arranged in an atom۔ گۄڈٕنیُکُے model یُس دِژاو، سُہ دیُت جے جے تھامسنن اِن 1899، 1899 منٛز۔ تھامسن ووٚن، دوٚپُن، یُس یہِ ایٹم آسان چھُ، یہِ ہسا چھُ آسان اکھ، یہِ چھُ آسان اکھ پازِٹِولی چارجٕڈ سفیر۔ تہٕ یِم الیکٹرانز آسان چھِ، یِم چھِ آسان اَتھ منٛز اِمبیڈ کٔرِتھ، یِتھ پٲٹھۍ یَتھ شکلہِ منٛز ہٲیِتھ چھِ، sphere of positively charged sphere، منٛز چھِس آسان ییٚکیٛاہ الیکٹرانز۔ یِتھ پٲٹھۍ یَتھ شکلہِ منٛز ہٲیِتھ چھِ، نیگیٹِولی چارجٕڈ الیکٹرانز چھِ اَتھ منٛز آسان۔ أمۍ ووٚن، دوٚپُن، یُس یہِ نیگیٹِو چارج تہٕ بیٚیہِ پازِٹِو چارجٕڈ پارٹِکَلز آسان چھِ، یِم چھِ کَران اَکھ أکِس بیلنس۔ تہٕ بیٚیہِ ووٚن أمۍ ترٛیٚیِم پویِنٛٹ، دوٚپُن، یِم ایٹم یُس آسان چھِ، ایز اے ہول چھِ آسان نیوٗٹرَل، کیٛازِ اَتہِ چھِ آسان اِکوَلی نیگیٹِولی چارجٕڈ بیٚیہِ اِکوَل پازِٹِو چارجِز۔ تہٕ یُس یہِ سایز آف ایٹم چھُ آسان، it had been independently established as 1 angstroms۔ یُس یہِ ماڈل آسان چھُ، یہِ چھُ یِتھ پٲٹھۍ زَن تہِ اَکھ أسۍ وٕچھو، واٹر میلن آسان چھِ، اَتھ منٛز چھِ آسان منٛز تِم سیٖڈٕس۔ یِتھَے پٲٹھۍ چھُ آسان یہِ۔ أمۍ ووٚن، دوٚپُن، یہِ ایٹم ہسا چھُ آسان یِتھ پٲٹھۍ اَکھ واٹر میلن آسان چھِ، اَتھ چھِ آسان منٛز تِم سیٖڈٕس اِمبیڈ کٔرِتھ۔ یِم سیٖڈٕس، دے رِپرٛزَنٛٹ، یِم چھِ زَن آسان الیکٹرانز۔ یِتھَے پٲٹھۍ چھُ آسان اَکہِ ایٹمُک ماڈل تہِ۔ تہٕ اَتھ ماڈلَس چھُ پَتہٕ تَوَے آو وَننہٕ پَتہٕ اَتھ بیٛاکھ ناو تہِ، پلم پڈنگ ماڈل۔ تہٕ یہِ ماڈل اوس ایٚکسپلین کران کینٛہہ پراپرٹیٖز آف ایٹمز۔ تہٕ بیٚیہِ کٔر أمۍ یہِ تہِ ایٚکسپلین کہِ ایٹم ہسا چھُ آسان، ایز اے ہول چھُ آسان ایٹم نیوٗٹرل۔ مگر کینٛہہ پَتہٕ، ہاوایور، یہِ ماڈل گوٚو پَتہٕ ڈِسکارڈ۔ یعنی ییٚلہِ ردرفورڈ، تٔمۍ دیُت پَنُن ماڈل، ردرفورڈس بیٚیہِ ٲسۍ أمۍ سٕنٛدۍ یِم کو-ورکٲرٕس ٲسۍ، تہٕ یِمو وٕچھِکھ کینٛہہ سکیٹرِنٛگ، یِمو کٔرۍ کینٛہہ ایٚکسپیرِمٮ۪نٛٹٕس، یعنی یِمو وٕچھِکھ scattering of alpha particles by thin metal foils۔ تہٕ یِم اوبزرویشنہٕ سۭتۍ گوٚو یہِ ہیوٗ ماڈل پَتہٕ ڈِسکارڈ، تھامسن سُنٛد ماڈل۔ تَمہِ پَتہٕ آو ردرفورڈ، أمۍ دیُت پَنُن ماڈل، یعنی تَتھ چھِ أسۍ وَنان Rutherford's model of an atom۔ سُہ وٕچھو أسۍ بیٚکِس کلاسَس منٛز۔